اللہ اللہ۔ اکھ حدیث پاک چھُ، من طلب الدنیا حلالا، ییٚمۍ دُنیا ژھونٛڈ، دُنیا حٲصِل کوٚر حلال طریٖقہٕ سان، تِکیٛازِ حرام نہٕ کینٛہہ۔ اور یہِ دُنیا ژھانٛڈُن اور یہِ رۄپیہِ 10 حٲصِل کرنس منٛز ترٛےٚ نیت۔ کٔژ نیت؟ ترٛےٚ۔ گۄڈٕنِچ نیت کیٛاہ چھِس؟ استعفافا عن المسألہ۔ کٲنٛسہِ برونٛٹھ کنہِ سوال کرنہٕ نِش گوٚژھ یہِ بچُن۔ کٲنٛسہِ ہُنٛد دستِ نگر گوٚژھ نہٕ روزُن۔ اکھ چھُس یہِ نیت۔ دوٚیِم، وسعیا علی اہلہ۔ پننہِ اہل و عیالٕچ ضروٗرت گژھِ، یہِ چھُ کوٗشِش کران تاکہِ اہل و عیالس میلہِ حلال طریٖقہٕ سان کھٮ۪ن چٮ۪ن، تِہنٛز ضروٗریات کرٕ۔ کٔژ نیت گٔے؟ ترٛیٚیِم، وتعطفا علی جارہ، پننِس ہمسایہِ سُنٛد تھایہِ خیال، ضروٗرت منٛد سُنٛد تھایہِ۔ یعنی دُنیا چھُ حلال طریٖقہٕ سان کماوان، نیت کٔژ چھِس؟ ترٛےٚ۔ گۄڈٕ استعفافا عن المسألہ، پنُن پان کٲنٛسہِ برونٛٹھ کنہِ کٲنٛسہِ ہُنٛد دستِ نگر بناونہٕ نِش بچاو۔ دوٚیِم، پننہِ اہل و عیالٕچ ضروٗرت گژھِ حلال طریٖقہٕ سان پوٗرٕ۔ اور ترٛیٚیِم، کٲنٛسہِ ضروٗرت منٛدس لگہِ بکار۔ دپان، سُہ کرِ رۄبِ کاینات سُنٛد مُلاقات اتھ حالس منٛز، أمۍ سُنٛد روے آسہِ 14ہمہِ رٲژ ہٕنٛدۍ زوٗنہِ ہٕنٛدۍ پٲٹھۍ تابان تہٕ روشن۔ اتھ برعکس، من طلب الدنیا حلالا، بیٛاکھ انسان، تٔمۍ تہِ کوٚر دُنیا حٲصِل اور حلال تہِ، حرام نہٕ، مگر تٔمِس چھِ بدل ترٛےٚ نیت۔ گۄڈٕنِچ نیت کیٛاہ چھِس؟ ومن طلب الدنیا حلالا مکاثرا، أمِس چھُ نیت مال بڑاوُن۔ أمِس کیٛاہ چھِ نیت؟ حالانکہ مال بڑاوُن ما چھُ مقصد؟ آز چھُ صرف مال بڑاونس کُن دُنیا لوٚگمُت۔ مطلب، مقصد کیٛاہ چھُ؟ اگر کانٛہہ ارب پتی چھُ، کھرب پتی، بہٕ کران کیٛاہ چھُ؟ مال کماوُن چھُنہٕ گۄناہ، مگر مکاثرا، صرف مال بڑاوُن، اتھ منٛز اضافہٕ ورٲے اضافہٕ، یہِ ما چھُ، کیٛاہ مقصد کیٛاہ چھُ؟ یہِ چھُ صرف مال بڑاونس کُن لوٚگمُت۔ اور آز چھِ مُسلمانن منٛز مال بڑاون وٲلۍ 90، بلکہِ امہِ کھۄتہٕ زیادٕ، یِم بس بڑاونس کُن لٔگمٕتۍ چھِ۔ بُتھِ کانٛہہ مقصدا چھُنہٕ۔ ارب کروڑ پتی چھِ اور کماوان۔ بعض مرتبہ أڑۍ کروڑ پتی تیٖتیٛاہ آسان، پتھ کُن چھُکھٕے، نہ چھُکھ لڑکہٕ، نہ چھُکھ کوٗر، کٕہٕنۍ چھُکھ نہٕ۔ اور کروڑ بوٚد چھُ، مگر مزید دپان اکھ لالا جی اوس، یہِ وُچھ اَکہِ دۄہ پنٕنۍ أمۍ مُنشن، یُس أمِس حساب لیکھان اوس، پریشان حال۔ لالا جی، کیٛاہ دٔلیٖل؟ دوٚپُس، مےٚ چھُنہٕ پتہ میون مال کوتاہ۔ دوٚپُس، یہِ چھُنہٕ کانٛہہ مسلہٕ، اکھ ہفتہٕ دِ، بہٕ دِمے حساب۔ دَپان، ہفتہٕ أمۍ کوٚر حساب، اَمہِ پتہٕ دوٚپنَس، لالا جی، گوٚو، لوٚگ پتہ، اگر چٲنۍ ستھ پُشتہٕ کماون نہٕ کینٛہہ، تِم خرچاون چٲنی یہِ کمٲے، یُس ژےٚ وٕنکیٚنَس جمع چھُے، تِمن چھَنہٕ مزید خرچاونٕچ ضروٗرت کینٛہہ۔ دَپان، منٛزٕ گٔے بیٚیہِ کینٛہہ دۄہ، لالا جی چھُ بیٚیہِ پریشان۔ أمۍ مُنشی جی یَن دوٚپنَس، اکاؤنٹنٹ، ژےٚ کیٛاہ دٔلیٖل، آز کیٛاہ دٔلیٖل؟ بہٕ چھُس سونٛچان، ستو پُشتو پتہٕ کیٛاہ بنہِ پتہٕ؟ انا للہ و انا الیہ۔ یِہوٚے معاملہٕ چھُ۔ لالا جی یَس چھُنہٕ کانٛہہ ملالٕے، سُہ چھُ بہرحال لالا جی، تَتھ ہٕنٛز کٲمٕے چھِ یِہوٚے۔ مگر أسۍ ما چھِ، اللہ تعالیٰ بچٲیِن، تِم لالا جی؟ مگر آز چھُ مُسلمان سٕنٛز یِہوٚے حالت بنیمٕژ۔ بس مال بڑاوُن۔ ییٚتہِ ؤنِو، من طلب الدنیا حلالا، ییٚمۍ حلال طریٖقہٕ سان دُنیا ژھونٛڈ، حرام نِش چھُ بچان، مگر مقصد کیٛاہ چھُس؟ مکاثرا، مال بڑاوُن۔ یہِ چھُنہٕ کانٛہہ رٕژ نیتا کینٛہہ۔ اگر بڑاوُن، محض بڑاوُن، یہِ چھُنہٕ رٕژ نیت کینٛہہ۔ ٹھیٖک ہے، مال کماو، خوٗب کماو، مگر ہُم ترٛےٚ نیت۔ کیٛاہ؟ پنُن پان سوال نِش بچاوُن، اہل و عیال ضروٗریات اور ضروٗرت منٛدس کیٛاہ لگُن؟ بکار۔ مگر الفاظ سۭتۍ ونو سٲری یہِ، اصل وٕچھ نا عملہٕ سۭتۍ چھا پتہٕ کران تہِ کِنہٕ نہ۔ بہرحال فرموو، من طلب الدنیا حلالا مکاثرا، گۄڈٕنِچ نیت کیٛاہ چھس؟ کثرت، مالٕچ کثرت، مال بڑاوُن، خۄجہِ بنُن۔ دوٚیِم چیٖز، مفاخرا، فخر۔ گرس منٛز چھِ ڈاے بٲژ، مکان چھُ ترٛےٚ پور، کمرٕ 15 20۔ مقصد کیٛاہ چھُ؟ یعنی ترٛٮ۪نوَے بٲژ واتن أکِس کمرس منٛز، 20، 22 کمرٕ چھُ مکانس۔ أنٛدرٕ نیٚبرٕ چھُ خبر کیٛاہ کیٛاہ۔ حالانکہ حدیث پاکس منٛز فرمو امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد کہ بنی آدم یُس تہِ کانٛہہ رۄپے خرچایہِ، سُہ چھُ کُنہِ نتہٕ کُنہِ شُمارس منٛز۔ اہل و عیالس اگر کھیایہِ، حدیث پاکس منٛز چھُ، اگر کانٛہہ پننہِ گرٕ واجِنۍ ٲسس منٛز لُقمہٕ ترٛایہِ، سُہ تہِ چھُ صدقہ۔ اہل و عیالس پٮ۪ٹھ خرچایہِ، سُہ تہِ چھُ صدقہ۔ سوائے سُہ رۄپے یُس میٚژِ منٛز رلٲو۔ برونٛٹھ ٲسۍ میٚژِ ہِنٛدۍ یہِ مکان آسان، آز چھُ لوہا، کیٛاہ چھِ وَنان، سیٖمَٹھ، سٮ۪کھ، باجر وغیرہ وغیرہ۔ اور فرمووُکھ، کل بناء بنی آدم علیہ، پرٛٮ۪تھ کانٛہہ بنی آدم سٕنٛز تعمیٖر، یہِ چھُ أمِس پٮ۪ٹھ وبال، الا ما لا بد لہ، مگر تیٖژ تعمیٖر ہن ییٚمہِ ورٲے چارٕ چھُنہٕ۔ اَسہِ اوس اکھ بُزرگ، اللہ تعالیٰ کٔرِنکھ درجات بُلند، عالم ربانی ٲسۍ، تِم ٲسۍ فرمان تعمیٖرس مُتعلق ترٛےٚ ژور مرحلہٕ۔ اکھ گوٚو رِہٲیِش، اکھ گوٚو، فرمٲیش، یہِ گوٚو فرض۔ یِتھ کٔنۍ یوٗتاہ کھٮ۪ن چٮ۪ن، ییٚمہِ سۭتۍ اِنسان کیٛاہ ہیٚکہِ؟ زِندٕ روٗزِتھ، فرائض واجبات ہیٚکہِ پوٗرٕ کٔرِتھ، یوٗتاہ کھیوٚن چھُ فرض۔ یِتھَے کٔنۍ چھُ بقدرِ ضروٗرت رِہٲیِش، یہِ کیٛاہ چھُ؟ فرض۔ بیٛاکھ گوٚو آسٲیِش، مکان بنیو، گرمی تہٕ تاپہٕ نِش، اَمہِ نِش چھُ بچان، مگر آرام دہ مکان چھُنہٕ۔ ہُپٲرۍ چھُ گُنجٲیِش، اِنسان ہیٚکہِ تھوڑا بہت پننہِ اہل و عیال خٲطرٕ آرامُک تہِ انتظام، فین چھُ، دٲر چھُ، وغیرہ وغیرہ۔ فرمو آسٲیِش، یہِ گوٚو مستحب۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن دیُت پننِس اہل و عیالس، کیٛاہ پزِ واتناوُن؟ آرام۔ ان اللہ یحب ان یری اثر نعمتہ علی عبدہ۔ اللہ تعالیٰ چھُ پسند کران پننِس بندس پٮ۪ٹھ وٕچھ پننہِ نعمتُک اثر۔ دپان اکہِ ساتہٕ اکھ صحابی اوس حاضرِ خدمت، پلو ٲسۍ یِمے بوسیٖدے پہنس، ٹٲٹھۍ پیغمبر علیہ السلام فرموس ارشاد، یہِ مالا پالا چھی نا؟ عرض کوٚرُکھ، یا رسول، خداے سُنٛد شُکُر، مال تہِ چھُ، ژھاوجہِ تہِ چھُ، اوٗنٹ تہِ چھُ، فلان تہِ چھُ۔ فرموو، فلیری علیک، تیٚلہِ گوٚژھ ژےٚ پٮ۪ٹھ لبنہٕ تہِ یُن۔ تہٕ آسٲیِش، فرموو، یہِ گوٚو مستحب۔ ترٛیٚیِم درجہٕ گوٚو زیبٲیِش۔ فین تہِ چھُ، کھِڑکی چھُ، مگر یہِ چھُ دِل کران تھوڑا بہت رنگ پھشا تہِ گوٚژھ آسُن، تاکہِ تھوڑا بہت دِلس لگہِ ہے، چھُنہ اِنسان سُنٛد اکھ فطرت چھُ زیبٲیِش۔ فرمووُکھ، یہِ چھُ مباح، یعنی اجازت چھُ۔ فرض چھُنہٕ کینٛہہ، مستحب تہِ چھُنہٕ کینٛہہ، لیکن مباح چھُ۔ مباح گوٚو ییٚمہِ کِس کرنس منٛز ثواب چھُنہٕ اور نہ کرنس منٛز گۄناہ چھُ۔ ترٛیٚیِم فرمووُکھ، ژوٗرِم گوٚو پتہٕ نُمٲیِش، یہِ گوٚو حرام۔ یُس یہِ ڈایو نفرو ژور پور مکان بنووُکھ، 20 کمرٕ، اتہِ کیٛاہ چھُ؟ نُمٲیِش ورٲے کیٛاہ چھُ؟ اور نُمٲیِش کیٛاہ چھُ؟ حرام۔ تہٕ فرمووُکھ، من طلب الدنیا حلالا مکاثرا، ییٚمۍ دُنیا طلب کوٚر حلال طریٖقہٕ سان، مگر گۄڈٕنِچ نیت کیٛاہ چھس؟ مکاثرا، مال بڑاونُک جذبہٕ، اور دوٚیِم مفاخرا، فخر کرُن۔ محلس منٛز گوٚژھ ساروی منٛز بوٚڑ مکان مےٚ آسُن، ساروی منٛز درٛوٚج گٲڑۍ مےٚ آسٕنۍ، تاکہِ بہٕ باسہٕ کیٛاہ تام مفاخر۔ اور ترٛیٚیِم مرائیا، دِکھلاوان۔ اگر کُنہِ ساتہٕ رۄپیہِ 10 خرچاوِن تہِ، رۄب سٕنٛدِ رضا خٲطرٕ نہٕ دِکھلاوان، ریاکٲری۔ لقی اللہ وہو علیہ غضبان، خدایس سۭتۍ کرِ اتھ حالس منٛز ملاقات کہِ رۄبِ کائنات آسہِ أمِس پٮ۪ٹھ غضبناک۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔